تہٕ لُکن توٚر شِشَر گاڈ تہٕ گٔے شیٖر۔ ییٚلہِ یِم لُکھ پن چھُ، یِم اتھ انکارس چھِ، یعنی یِم نہٕ صدیق اکبر رضی اللہ تعالیٰ سٕنٛز اولیت مانان چھِ کِہیٖنۍ تہِ، تِم چھِنہٕ أتھۍ یوت کران انکار، بلکہِ تِمن لُکن ہُنٛد نظریہ چھُ، بلکہِ ونو تتھ بٲطل نظریہ۔ تِم کم چھِ، تِم کرو وقتس پٮ۪ٹھ پانے بیان، تِم کم چھِ۔ کتابن ہٕنٛز تہِ کرو انشاءاللہ نشاندہی، کمن کتابن منٛز کیٛاہ چھُ تِمو لیوٗکھمُت۔ بہٕ وَنہٕ تۄہہِ کَتھ اَکھ، تِم چھِ وَنان یہِ تہِ، نبی اکرم صلی اللہ علیہ وسلمن پتہٕ روٗدۍ ترٛے صحابی، باقی گٔے مرتد۔ استغفر اللہ۔ نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛدِ وصالِ مبارکہٕ پتہٕ ییٚلہِ تِمو دُنیاہَس پردٕ فرموو، کمو؟ رسول اللہ۔ تَمہِ پتہٕ نسا روٗدۍ نہٕ، تَمہِ پتہٕ روٗدۍ خٲلی ترٛے صحابی۔ تَمہِ پتہٕ روٗدۍ خٲلی ترٛےٚ صحابی، باقٕے یِم ٲسۍ، تِم گٔے سٲری مرتد۔ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ ییٚلہِ کہِ زن اہل سنہ والجماعتُک عقیدٕ چھُ یہِ، لچھِ بوٚدُے صحابہ اوس، یِمو پتہٕ یہِ تبلیغ دین کوٚر، دین واتنووُکھ تِمن جاین، یِمن جاین نہٕ بظٲہر تشریف اوس نیومُت محمد رسول اللہ صلی اللہ علیہ وسلم کِہیٖنۍ۔ تو لہذا چھِ اتھ پٮ۪ٹھ واریاہ زیٖٹھ کتھ کرٕنۍ اَسہِ، سُہ گژھِ نہٕ یتھ کم وقتس منٛز مکمل کینٛہہ۔ سُہ شخص کیٛاہ مانہِ، سۄ جماعت کیٛاہ مانہِ ابو بکر صدیقس اول خلیفہٕ، یُس نہٕ گۄڈٕ یہِ مانٲنی چھُ سیدنا صدیق اکبر اوس صحابی۔ استغفر اللہ۔ تۄہہِ چھُو تران کتھ فکرِ؟ تِمن سۭتۍ کیٛاہ بحث کرو أسۍ؟ گۄڈٕ چھِ کتھ کرٕنۍ یتھ پٮ۪ٹھ۔ تِم چھِ دپان صدیق اکبر اوس نہٕ صحابی۔ استغفر اللہ۔ ییٚلہِ نہٕ تِہنٛدِ وننہٕ مطابق، بٲطل نظریہ چھُ، ییٚلہِ نہٕ تِہنٛدِ وننہٕ مطابق صدیق اکبر صحابی اوس، تہٕ پتہٕ کتہِ مانن تِم اول خلیفہٕ؟ تۄہہِ چھُو تران کتھ فکرِ؟ گوٚو، یہِ چھُ واریاہ زیوٗٹھ مسلہٕ، یہِ ہیٚکہِ نہٕ کم تہٕ قلیل وقتس اندر گٔژھِتھ کینٛہہ۔ لہذا واتہٕ بہٕ سیوٚد سیوٚد وٕنکیٚنس۔ مےٚ لگہِ اتھ ٹایم تیٚلہِ گۄڈٕ یہِ وٕچھنس کہِ صحابی کٔمِس چھِ ونان، صحابی کمن پیوٚو ناو، صحابن ہُنٛد مقام کیٛاہ اوس۔ ادٕ ترِ اَسہِ پتہٕ فکرِ اولیت کِتھ پٲٹھۍ ٲس سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ تو لہذا چھُس بہٕ معذرت خواہ، کیٛاہ سجاد صٲبن اوس اَسہِ موضوع تھوٚومُت دراصل یِہوٚے، یِم وٕنکیٚن اعتراضات چھِ۔ تِکیٛازِ ہر کُنہِ قومس ییٚمہِ ساتہٕ کانٛہہ دود چھُ آسان، اتھ گژھِ دوا پھوٚل تَمے آیہِ آسُن۔ تۄہہِ چھُو تران کتھ فکرِ؟ لہذا چھُس بہٕ معذرت خواہ، وٕنکیٚن ہیٚکہِ نہٕ مےٚ سُہ مکمل گٔژھِتھ کینٛہہ۔ تہٕ لہذا کرٕ بہٕ یی بیان کہِ اہل سنہ والجماعہ چھِ یتھ کتھِ پٮ۪ٹھ متفق کہِ اول خلیفہ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، دوم سیدنا فاروق اعظم رضی اللہ، سوم سیدنا عثمانی رضی اللہ تعالیٰ عنہ، تہٕ چہارم سیدنا علی کرم اللہ تعالیٰ وجہ الکریم۔ اور یِہوٚے چھِ ترتیب اَسہِ دِژمٕژ بانی مسلمٲنی حضرت میر سید علی الحمدانی علیہ رحمہ تہِ۔ کیٛاہ؟ رضینا باللہ تعالی ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا وبالقرآن اماما وبالکعبۃ قبلۃ وبالصلاۃ فریضۃ وبالمؤمنین وبالحضرت صدیق وبالفاروق وبالذی النورین وبالمرتضی ائمہ رضوان اللہ تعالی علیہم اجمعین۔ تو لہذا چھُ اہل سنہ والجماعتُک یِہوٚے عقیدٕ۔ اول چھُ سیدنا صدیق اکبر، دوم چھُ سیدنا فاروق اعظم، سوم چھُ حضرت عثمان غنی، تہٕ چہارم چھُ سیدنا علی کرم اللہ تعالی وجہ الکریم رضوان اللہ تعالی علیہم اجمعین۔ بہرحال، سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ یِم ٲسۍ تَمہِ مقامٕکۍ، ییٚتہِ پٮ۪ٹھ کَرٕ بہٕ شروٗع۔ یِم ٲسۍ تَمہِ مقامٕکۍ کہِ در دورِ اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن پانہٕ مصلیٰ حوالہٕ کوٚر جناب محمد رسول اللہ۔ بس اَتہِ پٮ۪ٹھ کَرٕ بہٕ شروٗع۔ ٹھیٖک چھا؟ یعنی وٲحد چھُ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ اگر کُنہِ ساتن ٲسۍ کُنہِ جایہِ آسان گژھُن نبی رحمت صلی اللہ علیہ وسلمن، جیسا کہ بخاری شریفس اندر چھُ اشارٕ، بلکہ حدیث پاک چھُ، مکمل حدیث پاک چھُ۔ اکہِ دۄہ اوس دۄن قبیلن درمیان کیٛاہ تام تنازٕ گوٚمُت۔ دۄن قبیلن درمیان اوس تنازٕ گوٚمُت۔ یِمن دۄن قبیلن درمیان فٲصلہٕ کرنہِ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یِم گٔے، ییٚلہِ تشریف نیوٗ رسول رحمت صلی اللہ علیہ وسلمو، یِمن دۄن قبیلن درمیان اوس کیٛاہ تام مسلہٕ گوٚمُت، دۄن خاندانن درمیان، دۄن قبیلن درمیان۔ تہٕ اوٚتن نیوٗ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ یِتھۍ موقعہٕ ٲسۍ واریاہ۔ بیٚیہِ ساتہٕ اوس بیٛاکھ صحابی، تٔمۍ کوٚر عرض، میون گرٕ اَن حض تشریف، بہٕ نہ حض چھُس نہٕ ہٮ۪کان مسجد نیٖرِتھ۔ یہِ چھُ واریاہ زیوٗٹھ تفصیٖل وَنہٕ بہٕ تۄہہِ۔ تہٕ یہِ اوس بیٛاکھ موقعہٕ۔ تہٕ میون گرٕ اَن حض تشریف، بہٕ نہ حض چھُس نہٕ ہٮ۪کان، ییٚمہِ ساتہٕ روٗد چھُ چلان، روٗد چھُ زیادٕ وسان، بہٕ چھُس نہٕ ہٮ۪کان، اکھ نالہٕ اوس وسان تٔمِس صحابیَس تہٕ بیٚیہِ مسجد پاکس درمیان، دوٗر پہمتھ اوس یہِ مسجد نبی نِش، بہٕ نہ حض چھُس نہٕ ہٮ۪کان اتھ روٗدس منٛز مسجد نیٖرِتھ، وۄنۍ اَن تہٕ حض میون گرٕ تشریف، ییٚتٮ۪ن تُہۍ نٮ۪ماز پٔرِو میٲنِس گرس منٛز، بہٕ آسہٕ ہا تِم وقت، یِمن وقتن نہٕ بہٕ مسجد وٲتِتھ ہٮ۪کہٕ، بہٕ آسہٕ ہا تِمن وقتن تٔتی پران نٮ۪ماز، ییٚتٮ۪ن نٮ۪ماز پرِ محمد رسول۔ اتھ تہِ اگر بہٕ وضاحت لاگہٕ کرٕنۍ، اتھ منٛز کیٛاہ چھُ تبرُک، تہٕ اتھ تہِ لگہِ ٹایم تیٚلہِ واریاہ۔ تہٕ یِم اوسُس بہٕ ونان، کینٛہہ موقعہٕ ٲسۍ تِم آسان، یہِ تہِ اوس اکھ موقعہٕ۔ یِتھنٕے موقعن پٮ۪ٹھ ییٚلہِ وۄنۍ نبی صٲبن ٹایم اوس لگان یِمن جاین اورٕ واپس یِنس، یوٚت کال اوس واتان نٮ۪مازِ ہُنٛد وقت، یوٚت کال اوس واتان نٮ۪مازِ ہُنٛد وقت۔ صحابہ ٲسۍ اتھ کتھِ پٮ۪ٹھ متفق سپدان، تِکیازِ صحابین منٛز امہِ ساتہٕ اوس علی المرتضیٰ تہِ۔ تِم مہ پرہن سٲنۍ پٲٹھۍ گری نٮ۪ماز، تِم ٲسۍ مسجد منٛز آسان، ٲسۍ نا آسان۔ فاروق اعظم تہِ اوس أتی، سیدنا عثمان غنی تہِ اوس أتی رضی اللہ تعالیٰ عنہ، باقی صحابی تہِ، بہٕ وَنہٕ یِم بٔڑۍ بٔڑۍ صحابہ یِم چھِ، مطلب اول، دوم، سوم تہٕ چہارُم۔ یُس اول خلیفہٕ، دوم خلیفہٕ، سوم خلیفہٕ تہٕ چہارُم خلیفہٕ، یِم خلفاء یِم ٲسۍ، یِم ٲسۍ نا آلریڈی آسان مسجد منٛزٕے۔ مگر نبی رحمت صلی اللہ علیہ وسلم ٲسۍ آسان کُنہِ مسلہٕ، کانٛہہ مسلہٕ أنٛزراونہٕ خٲطرٕ مدیٖنہٕ نِش دوٗر گٔمٕتۍ یا اَمہِ بستی نِش دوٗر گٔمٕتۍ۔ تۄہہِ چھُو تران کتھ فِکرِ؟ یِم ٲسۍ نہٕ ہٮ۪کان بر وقت کُنہِ ساتن، مثلاً یِہوٚے وقت چھُ، ییٚمہِ ساتن یِمن دۄن قبیٖلن درمیان مسلہٕ گوٚو، یِمن فٲصلہٕ کرنہِ گوٚو محمد رسول اللہ۔ امہِ دۄہ ہیٚکہِ نہٕ نبی صٲب وۄنۍ نمازِ ہٕنٛدِس ٹایمس وٲتِتھ۔ صحابہ گٔے اتھ کتھِ پٮ۪ٹھ متفق، یِمو کھور نبی صٲبس پتہٕ برونٛہہ کُنتھ صدیق اکبر رضی اللہ۔ سمجھدارس چھُ اشارٕ آسان کٲفی۔ گوٚو صحابہ گٔے متفق، بشمول حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم، کہ نبی رحمتس پتہٕ چھُ امامت نماز پرناونٕکۍ حقدار حضرت صدیق رضی اللہ۔ أتھۍ کتھِ پٮ۪ٹھ ییٚمہِ ساتہٕ تشریف اشرف نیوٗ بظٲہر کائنات منٛز محمد رسول اللہ صلی اللہ علیہ وسلم، صحابہٕ أنۍ یِمے حدیث برونٛہہ کُن۔ دوٚپُکھ، بظٲہر چھُنہٕ نبی صٲبن ووٚنمُتُے، تِمو چھُنہٕ بیانٕے کوٚرمُت کہِ مےٚ پتہٕ کُس بنٲوزیون خلیفہٕ، تِمو چھُنہٕ یہِ بیان کوٚرمُت کِہیٖنۍ۔ یہِ کتھ چھِ پوشیدٕ، یہِ چھِنہٕ بیان آمٕژ کرنہٕ۔ مگر وۄنۍ کِتھ پٲٹھۍ بناووکھ أسۍ خلفاہن ہٕنٛدۍ ترتیٖب، کِتھ پٲٹھۍ کرو أسۍ؟ صحابہٕ أنۍ یِمے حدیث۔ دوٚپُکھ، کیٛاہ نبی صٲبنِس دورس منٛز، نبی صٲبس پتہٕ اوسا کٲنٛسہِ طاقت؟ حتیٰ کہِ یہِ چھُ دوٚیِم مسلہٕ، پتہٕ صدیق اکبرن تہِ اوٚن نہٕ پتہٕ تاب۔ ییٚمہِ ساتہٕ أمِس باسیو کہِ مےٚ پتہٕ اوٚن تشریف محمد، مثلاً بہٕ کرٕ حدیث پاک پوٗرٕ پٲٹھۍ بیان۔ ییٚمہِ ساتہٕ صدیق اکبر رضی اللہ تعالیٰ عنہ نماز پرنٲو، نبی صٲب کوٚت چھُ، یِمو کوٚت چھُ تشریف نِمُت؟ دۄن قبیلن درمیان اوس مسلہٕ گوٚمُت۔ تامتھ کُس کھولُکھ وۄنۍ امامتس؟ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ أمۍ پرنٲو نماز، اکھ رکعت پرنٲو، زٕ رکعت پرنٲو، أمۍ پرنٲو۔ وُنہِ چھِ نماز پرناوٲنی، تامتھ اوٚن تشریف مسجد شریفس اندر، مسجد نبیس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تشریف اوٚنُکھ، نبی صٲبن چیٖر صفہٕ، صفہٕ چیٖران چیٖران ووت کائناتُک نبی صلی اللہ علیہ وسلم گۄڈٕنِکِس صفس۔ صحابہو لٲگۍ اتھٕ وایِنۍ، صحابو لٲگۍ اَتھٕ وایِنۍ۔ اَمہِ منٛز چھِ واریاہ، اَمہِ حدیث پاک واریاہ مسلہٕ نیران۔ صحابو لٲگۍ اَتھٕ وایِنۍ۔ یِم چھِ اصلی اشارٕ کران ابو بکر صدیقس، ہے ابو بکر صدیق، پتھ وس، اورٕ اوٚنُے تشریف محمد صلی اللہ علیہ وسلم۔ اگر اکھ حدیث پاک أسۍ پرو نا، اَمہِ منٛز چھِ واریاہ مسلہٕ، اَمہِ منٛز چھِ فقہی مسلہٕ نیران، شرعی مسلہٕ، اَمہِ منٛز چھِ واریاہ زیادٕ مسلہٕ نیران۔ تو لہذا ابو بکر صدیقس ییٚلہِ پٔتۍ کِنۍ باسے ہلچل مچے، صحابہ کتھ سۭتۍ چھِ؟ نمازِ منٛز۔ مگر ییٚمہِ ساتہٕ یِمن اَتھٕ لٔگۍ، یِمن ڈوٚل توجہ۔ دوٚپُن، اَمہِ منٛز چھِ واریاہ زیادٕ مسلہٕ نیران۔ صدیق اکبرس تہِ لوٚگ ہٮ۪س، دوٚپُن، اورٕ اوٚن تشریف محمد رسول اللہ۔ یہِ ووٚتھ پانے پتھ تہٕ برونٛہہ کُن کھوٚت محمد رسول اللہ وسلم۔ نبی صٲبن پرنٲو باقٕے نماز۔ مثلاً اگر اوٚتامَتھ زٕ رکعت ابو بکر صدیقن پرنایمژ آسہِ، وۄنۍ پرنایہِ زٕ رکعت کٔمۍ؟ جناب محمد رسول اللہ۔ نماز گٔے مکمل۔ نبی رحمت صلی اللہ علیہ وسلمو کوٚر توجہ پننٮ۪ن صحابن کُن، فرمووُکھ، ییٚمہِ ساتہٕ یُتھ مسلہٕ آسہِ گژھان، گۄڈٕ فرمووُکھ ابو بکر صدیقس، اے ابو بکر صدیق رضی اللہ، ژٕ کٔمۍ چیٖزن وولنکھ پتھ؟ ژےٚ اوسُکھ نماز پرناوان، ژٕ کیٛازِ ووتھُکھ پتھ؟ عرض کوٚرُن، میانہِ نبی، ابو قحافہ سٕنٛدِس نیٚچوِس کتہِ ٲس تیٖژاہ مجال؟ بہٕ آسہٕ ہا برونٛہہ کنہِ تہٕ مےٚ آسہِ ہا پتہٕ کنہِ محمد رسول اللہ۔ یہِ کتہِ بنہِ؟ مےٚ کتہِ چھِ تیٖژاہ مجال؟ أمۍ دیُت سوالس جواب۔ امہِ پتہٕ فرموو نبی رحمت پننٮ۪ن یِمن صحابن، فرمووُکھ، ییٚلہِ یُتھ مسلہٕ آسہِ وۄنۍ گژھان، تۄہہِ آسہِ اشارٕ دیُن، امامس آسہِ اشارٕ آسان دیُن، تُہُنٛد گژھِ پرُن سبحان اللہ۔ امام آسہِ اشارٕ لبان، ییٚلہِ نہٕ یُتھ کانٛہہ مسلہٕ آسہِ ہا گژھان پٔتۍ کِنۍ، أمِس گژھِ وَنُن سبحان اللہ، یہِ آسہِ اشارٕ لبان پانہٕ۔ تہٕ اگر وۄنۍ مستوٗرات آسن، مستوٗرات گژھن اَتھٕ وایِنۍ، ہاں؟ یِم گژھن اَتھٕ ترٛاوٕنۍ کھوورِس اَتھَس پٮ۪ٹھ۔ یِتھ پٲٹھۍ نہٕ، اَتھ منٛز چھُ اَکھ فقہی مسلہٕ، شرعی مسلہٕ، اَکھ پردُک مسلہٕ چھُ اَتھ منٛز۔ یعنی یِتھ پٲٹھۍ گژھن ترٛاوٕنۍ۔ اگر یِتھ پٲٹھۍ چھُ، اَتھ منٛز چھُ پردٕ۔ مستوٗرات ہٕنٛدِس یِتھ پٲٹھۍ کرنَس منٛز چھُ پردٕ۔ چھُ دِگر سوال پتہٕ سانہِ مستوٗرات چھِنہٕ پتہٕ سیوٚد پردٕ کران، یَتھ پننٮ۪ن بُتھٮ۪ن، پننٮ۪ن اَتھن پردٕ کران یا باقٕے وجوٗدس پردٕ کران۔ یعنی یِہنٛز آواز تام چھُ پردٕ۔ یِم اگر اِمامس پتہٕ کنہِ آسن، یِمن چھُ، اگر یُتھ مسلہٕ گژھِ پیش یی کُنہِ ساتہٕ اِمامس سۭتۍ کانٛہہ مسلہٕ، یِمن چھُ اَتھٕ وایُن یِتھ پٲٹھۍ۔ ییٚمیُک ٹاس ترٛاوُن ییٚمہِ کِس اَتھٕ کِس پُشتس پٮ۪ٹھ، یِتھ پٲٹھۍ نہٕ کینٛہہ۔ دوبارہ۔ صحابہ گٔے یتھ کتھِ پٮ۪ٹھ متفق، صحابہ گٔے یتھ کتھِ پٮ۪ٹھ متفق کہ اگر نبی رحمتس پتہٕ امامتٕکۍ حقدار چھِ، تیٚلہِ چھِ سیدنا صدیق اکبر رضی اللہ تعالیٰ۔ گوٚو یِمے حدیث آیہِ پتہٕ صحابو برونٛہہ کُن، دوٚپُکھ، اول خلیفہ چھُ سیدنا صدیق اکبرٕے۔ کیازِ؟ یِم حدیث چھِ اَسہِ برونٛہہ کنہِ۔ نبی صٲبس برونٛہہ کنہِ اوس نہٕ آسان، نبی صٲبنِس دورس منٛز ییٚلہِ کُنہِ ساتہٕ امامتٕچ ضروٗرت ٲس، اگر نہٕ اَمہِ ساتہٕ نبی صٲب اَتٮ۪ن حٲضِر آسہِ ہا کِہیٖنۍ، تیٚلہِ اوس پتہٕ امامتس کھسان کُس؟ سیدنا صدیق۔ اور وۄنۍ نیوٗ ییٚمہِ دُنیا منٛز تشریف محمد رسول اللہ، تو لہذا گژھِ وۄنۍ خلیفہ بنُن مُسلمانن ہُنٛد سیدنا صدیق اکبر رضی اللہ تعالیٰ۔ تو بہرحال، سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، أمِس کۄس شان ٲس رۄبن عطا کٔرمٕژ؟ یہِ کَمہِ مقامُک اوس؟ اَمہِ خٲطرٕ چھُ مےٚ باسان، یہِ آسہِ کٲفی کہِ یہِ اوس یار، یہِ اوس تیُتھ یار ٹٲٹھِس نبی صلی اللہ علیہ وسلمس، اکھ گوٚو دُنیاہس اندر یار، بیٛاکھ گوٚو یارِ غار، اکھ گوٚو یارِ غار، یعنی یُس غارس اندر یار اوس جناب محمد رسول اللہ، بیٛاکھ گوٚو، اکھ گوٚو یارِ غار، بیٛاکھ گوٚو یارِ مزار۔ یارِ غار تہِ اوس ابو بکر صدیق رضی اللہ تعالیٰ عنہ تہٕ یارِ مزار تہِ اوس سیدنا صدیق رضی اللہ تعالیٰ عنہ۔ یُس یہِ یارِ غار مسلہٕ چھُ، غارس اندر یِم رٲژ گُزارِ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ یہِ مسلہٕ گوٚو، یہِ چھُ تۄہہِ بوٗزمُت ہجرتُک واقعہ۔ یعنی ییٚمہِ ساتہٕ تتھ غارس اندر تشریف نیوٗ محمد رسول اللہ، سۭتۍ اوس سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ گۄڈٕنیتھ چھُ عرض کران صدیق اکبر رضی اللہ تعالیٰ عنہ، نہ حض بہٕ اژٕ پانے غارس منٛز۔ واریاہ پرٛٲنۍ غار ٲس، واریاہ پرٛٲنۍ غار ٲس۔ اتہِ اوس زلریو زال تہِ ویوٗرمُت۔ أمۍ ژٔٹۍ یِم زال تہٕ ژاو، نیوٗ یِمو تشریف اندر۔ نہ حض میانہِ محبوب، بہٕ اژٕ گۄڈٕ، تاکہِ اگر کانٛہہ موذی جانور آسہِ، سُہ گژھِ مےٚ واتناوُن تکلیف، تۄہہِ گژھِ نہٕ تکلیف واتُن یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ صدیق اکبر رضی اللہ تعالیٰ عنہ اندر نیوٗ تشریف، أمۍ ژٔٹۍ پنٕنۍ جامہٕ، أمۍ ژوٚٹ پنُن یُس یہِ قمیٖض مبارک اوس، یہِ ژوٚٹ أمۍ، یہِ لوگ أمۍ تِمن سوراخن، یِم سوراخ أمۍ سرفن ٲسۍ بنٲومٕتۍ۔ أکِس أکِس سوراخس لوگُن یہِ پلو، مگر دۄن سوراخن پوٗش نہٕ۔ یِمن تھٲیِن پننہِ زٕ کھورِ، زٕ کھۄر تھٲیِن یِمن۔ اَمہِ پتہٕ کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أنِو حض تشریف۔ وۄنۍ بہٕ وَنو تۄہہِ اَکھ کَتھ، یِم تہِ نبی صٲبٕنۍ صحابہ ٲسۍ، یِمن ٲس سارنٕے پننہِ پننہِ آیہِ فضیلت۔ کٲنٛسہِ ہٕنٛز فضیلت کرنہٕ سۭتۍ چھِنہٕ کٲنٛسہِ صحابی سٕنٛز شان گژھان کم۔ ابو بکر صدیقس چھِ اکھ فضیلت، مگر سیدنا علی المرتضیٰ رضی اللہ تعالیٰ عنہ چھِ بیٛاکھ فضیلت۔ مثلاً صدیق اکبر رضی اللہ تعالیٰ عنہ متعلق فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ حضرت عائشہ صدیق نہِ عرض کوٚر، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ وَن تہٕ حض، آسمانس پٮ۪ٹھ چھِ تارک، کُس آسہِ سُہ ییٚمِس آسمان کٮ۪ن تارکن برابر عمل آسہِ؟ یہِ کُس سوال؟ عائشہ صدیقہ رضی اللہ تعالیٰ عنہ چھِ سوال کران، کُس آسہِ سُہ ییٚمِس آسمان کٮ۪ن تارکن برابر نیکی آسہِ؟ سوال کرنُک انداز کیٛاہ چھُ؟ یعنی عائشہ صدیقہ رضی اللہ تعالیٰ عنہ ییٚلہِ سوال چھِ کران، أمِس چھِ یہِ پتہ کہِ اَمہِ سوالُک جواب آسہِ معلوٗم جناب محمد رسول اللہ۔ اتھ منٛز چھِ کۭتیاہ مسلہٕ؟ یعنی عائشہ صدیقہ چھِ یہِ تہِ زانان، آسمانس پٮ۪ٹھ کۭتیاہ تارک چھِ، کۭتیاہ لچھ چھِ، کۭتیاہ کرور چھِ، یہِ تہِ چھُ زانان محمد رسول اللہ۔ أسۍ چھِ حض لڑٲے ژٕ وَن نبی صٲبنِس علمس پٮ۪ٹھ؟ مگر حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ کران بیان، ییٚلہِ أمۍ یہِ عرض کوٚر، ییٚلہِ أمِس سوال کوٚر، سوال کرنُک انداز چھُ پانے ونان کہِ عائشہ صدیقہ چھُ یہِ عقیدٕ کہِ آسمانس پٮ۪ٹھ کۭتیاہ تارک چھِ، یِم کۭتیاہ چھِ، لچھ چھا، کرور چھا، 10 کرور چھا، کھرب چھا، یہِ چھُ زانان محمد۔ امہِ پتہٕ یہِ ونُن کہِ کُس آسہِ سُہ ییٚمِس ییٖژاہ نیکی آسہِ۔ گوٚو نبی عائشہ صدیقہ چھُ یہِ اعتقاد کہِ کٔمِس کۭژاہ نیکی چھِ، یہِ تہِ چھُ زانان محمد صلی اللہ علیہ وسلم۔ نبی پاک صلی اللہ علیہ وسلمن فرمووس، فرمووس، سُہ گوٚو حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فاروق اعظم چھُ سُہ بختہٕ بوٚڑ صحابی ییٚمِس آسمان کٮ۪ن تارکن برابر عمل چھِ۔ فرمان، یہِ گٔے تھوڑا مایوٗس۔ نبی رحمتن فرمونس، مایوٗس کیازِ گٔیَکھ؟ عرض کوٚرُن، مےٚ حض باسیو خبر تُہۍ ما ؤنِو میٲنِس باب جان سُنٛد، تُہۍ ما ؤنِو صدیق اکبر سُنٛد رضی اللہ تعالیٰ عنہ۔ تٔمِس چھُ آسمان کٮ۪ن تارکن برابر عمل۔ کمہِ آیہِ اوس پننٮ۪ن صحابن کُس مقام دیُت نبی رحمتن؟ أکِس صحابس دیُتُن اکھ مقام، مگر بیٚیِس صحابس بیٛاکھ مقام۔ ہاں؟ اور صحابن درمیان تہِ اوس نہٕ اختلاف کُنہِ قٕسمُک کینٛہہ۔ اور نبی رحمتن فرمو پننٮ۪ن صحابن متعلق، فرمو، "اصحابی کالنجوم۔" فرموکھ، صحابی، سٲری صحابہ چھِ تارکن ہٕنٛدۍ پٲٹھۍ۔ یعنی یِتھ پٲٹھۍ تارک چھِ نپہٕ نپہٕ کروٕنۍ، یِتھے پٲٹھۍ چھِ میٲنۍ صحابہ نپہٕ نپہٕ کروٕنۍ۔ یِم چھِ پرٛزلوٕنۍ تارک۔ بس اگر تُہۍ أکسٕے صحابیس پتہٕ پتہٕ پٔکِو تہٕ ہدایت لٔبِو۔ تہٕ ماشاء اللہ، أسۍ چھِ بختہٕ بٔڑۍ کہِ أسۍ چھِ تمام صحابین احترام، أسۍ چھِ تمام صحابین، ہر صحابی نبی جنتی، یہِ چھُ اہل سنہ والجماعتٕچ نہج۔ ہر صحابی نبی جنتی، جنتی۔ عرض کوٚرُن میانہِ نبی صلی اللہ علیہ وسلم، تیٚلہِ کوٚت گٔے میٲنِس باب جان سٕنٛز عمل؟ مےٚ حض باسیو خبر تُہۍ ما ؤنِو حضرت صدیق اکبر سُنٛد نامہِ پاک، تٔمِس چھِ آسمان کٮ۪ن تارکن برابر عمل۔ فرمووس، ادٕ امہِ سۭتۍ گٔے نہٕ صدیق اکبر سٕنٛز شان کم کینٛہہ، بلکہِ اگر سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ آسمان کٮ۪ن تارکن برابر عمل، صدیق اکبرس چھُ اکٕے عمل، صدیق اکبر سٕنٛز اکٕے عمل چھِ سیدنا فاروق اعظم سٕنٛز سارنٕے عملن برابر۔ فرموس، سۄ کۄس حض عمل چھِ یا رسول اللہ؟ فرموس، یۄس عمل تٔمۍ غارِ ثورس منٛز، یۄس عمل تٔمۍ غارِ ثورس منٛز کیٛاہ کوٚر صدیق اکبر؟ نہ کوٚرُن حج بیت اللہ تتہِ۔ چلو، باقٕے ذِکر و اذکار کوٚرُکھ۔ مثال ونہٕ بہٕ، نماز تہِ پجکھ، مگر زکوٰۃ دِژٕکھ نہٕ کینٛہہ، حج بیت اللہ کوٚرُکھ نہٕ کینٛہہ۔ ییٚتہِ چھُ سٲرٕے عمل یۄس سیدنا فاروق اعظمن کٔرمٕژ چھِ، یتھ منٛز زکوٰۃ تہِ چھِ، یۄس تٔمۍ پوٗرٕ عمرِ عمل چھِ کٔرمٕژ، اتھ منٛز چھُ زکوٰۃ تہِ، اتھ منٛز چھُ صدقہٕ خٲرات تہِ، اتھ منٛز اگر غریٖبن مدد کوٚرمُت آسن، سُہ عمل تہِ چھُ اتھ منٛز۔ اتھ منٛز ییٖژاہ عملہٕ أمۍ کَرِمَژٕ چھِ، حج بیت اللہ، عمرہ وغیرہ، یِم تہِ عملہٕ أمۍ کَرِمَژٕ چھِ، تِم چھِ سارے تارکن برابر، آسمان کٮ۪ن تارکن برابر۔ مگر غارِ ثورس منٛز یۄس صدیق اکبرن عمل کٔر، تتھ منٛز چھُ مخصوٗص کینٛہہ عمل، زیادٕ پہمتھ چھِ تتھ منٛز۔ أمۍ روٚٹ نبی صٲبُن وضحیٰ روے، نبی صٲب روٚٹُن پننہِ کھۄنہِ منٛز، پننہِ کۄچھِ منٛز۔ زیادٕ پہم چھُ یی قابلِ ذِکر۔ یعنی ییٚلہِ أمۍ عرض کوٚر، یا رسول اللہ، تُہۍ أنِو حض تشریٖف۔ اور نبی رحمت صلی اللہ علیہ وسلمن تہِ چھِ تھکاوٹ۔ مگر صوفیہ چھِنہٕ مانان تھکاوٹ کینٛہہ، عاشق چھِنہٕ مانان تھکاوٹ کینٛہہ۔ دَپان نہ، یہِ اوس اَمہِ ساتہٕ صدیق اکبرس امتحان۔ یہِ اوس صدیق اکبرس اَمہِ دۄہ امتحان۔ وَلہٕ وٕچھو صدیق اکبر کیٛاہ کرِ یَتھ امتحان چہِ گرِ۔ نبی رحمتن نیوٗ تشریٖف، ہُتہِ چھِ أمِس تمام جامہٕ ژٔٹمٕتۍ، أمۍ چھُ تیُتُے تھوٚومُت یوٗتاہ فرضی، مطلب، ستر چھُ، ییٚمہِ سۭتۍ فرضی ستر چھُپہِ، سترِ عورت۔ تیُتُے لباس چھُ أمۍ پانس نِش تھوٚومُت، یعنی توٗنہِ پٮ۪ٹھ کوٚٹھِس تام چھُ فرضی۔ یُتُے چھُ أمۍ۔ باقٕے یہِ أمِس یۄس أمِس ژادر ٲس، أمۍ چھِ یہِ ژٔٹمٕژ، أمۍ چھِ اَتھ پیٖس کٔرمٕتۍ، یہِ چھِ أمۍ لٲگمٕتۍ یِمن سُراخن، یِم أمۍ سرفن سُراخ کٔرمٕتۍ چھِ۔ اور زٕ کھۄر چھِن تھٲومٕتۍ دۄن سُراخن۔ اَمہِ پتہٕ کوٚرُن عرض، یا رسول اللہ، سُہ أنِو حض تشریٖف۔ ییٚلہِ نبی صٲبن تشریٖف نیوٗ غارِ ثورس اندر، اور نبی صٲبن ترٛوو آرام مبارک صدیق اکبر سٕنٛزِ کھۄنہِ منٛز۔ ییٚلہِ آرام ترٛووُکھ، اور یپٲرۍ چھُ یہِ اَسہِ عقیٖدٕ، ییٚمہِ ساتہٕ تہِ نبی رحمت صلی اللہ علیہ وسلم آرامس اندر آسان، نبی صٲبنٮ۪ن چشم مبارکن چھُ آسان آرام، مگر دل مبارک چھُ آسان بیدار۔ لا ینام قلبہ۔ قلب مبارک چھُنہٕ شۄنٛگان۔ شۄنٛگُن معنی گوٚو، ییٚلہِ اکھ انسان شۄنٛگان چھُ، سُہ چھُ پننہِ پانہٕ نِش غٲفِل گژھان۔ مگر یہِ چیٖز نبی صٲبنِس ذاتس سۭتۍ لاگُن، یہِ گٔے توہین۔ نبی رحمت صلی اللہ علیہ وسلم چھُ اَمہِ نِش منزہ تہٕ پاک۔ یہِ چیٖز چھُ اَسہِ سۭتۍ گژھان لاگوٗ۔ ہاں، وۄنۍ اگر کُنہِ ساتہٕ آرام مبارک ترٛوو نبی اکرم صلی اللہ علیہ وسلم، تَمہِ پتہٕ بنووُکھ وضوٗ۔ یا تہِ اوس سُہ اُمت چہِ تعلیٖم خٲطرٕ۔ کیازِ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ ییٚلہِ تہِ کانٛہہ عمل، حتیٰ کہ اگر بظٲہِر کُنہِ ساتہٕ بظٲہِر سہو گوٚو نبی رحمت صلی اللہ علیہ وسلمن کتھ منٛز؟ نمازِ منٛز۔ تتھ منٛز تہِ کٕہٕنٛدِ خٲطرٕ ٲس سہوٗلت؟ اُمتس خٲطرٕ۔ مثلاً اگر نَے نبی صٲبن سہو گژھِ ہا نمازِ منٛز کِہیٖنۍ، أسۍ کِتھ پٲٹھۍ لبہو نجات؟ أسۍ کِتھ پٲٹھۍ لبہو ہدایت؟ چھُ تران کتھ فِکرِ؟ اگر کُنہِ ساتہٕ نبی پاک صلی اللہ علیہ وسلمن آرام مبارک ترٛوو، آرام مبارک ترٛاونہٕ پتہٕ ییٚلہِ بیدار گٔے، امہِ پتہٕ کوٚرُکھ وضوٗ مبارک، تتھ منٛز تہِ ٲس اُمت خٲطرٕ تعلیٖم۔ اے میانہِ اُمتیو، ییٚلہِ ہا تُہۍ آرام ٲسِو ترٛاوان، آرام پتہٕ ییٚلہِ ؤتھِو، اگر تُہۍ باوضوٗ تہِ ٲسِو شۄنٛگمٕتۍ، مگر آرام اگر آو، اگر تۄہہِ اونٛگ آیہِ، تُہۍ گٔیوٕ اکہِ سیکنڈ خٲطرٕ تہِ غٲفِل۔ تۄہہِ پزِ نوٚو وضوٗ بناوُن۔ یہِ ٲس اُمت خٲطرٕ تعلیٖم۔ ورنہ اوس نہٕ امہِ قٕسمُک حاجت رسول خدایس کینٛہہ صلی اللہ علیہ وسلم۔ امہِ چیٖز نِش چھِ منزہ تہٕ پاک محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ الغرض میانیو عزیٖزو فرماوان، ییٚلہِ ابو بکر صدیق رضی اللہ تعالیٰ سٕنٛز کۄچھِ مبارکہِ منٛز آرام ترٛوو محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، دراصل اوس امتحان ابو بکر صدیقس رضی اللہ تعالیٰ عنہس۔ أمۍ اوس تَمہِ ساتَن خواب وُچھمُت، ییٚمہِ ساتَن وُنہِ نہٕ أمۍ کلمہٕ تہِ پوٚرمُتُے اوس، تَمہِ ساتہٕ اوس أمۍ خواب وُچھمُت۔ تَتھ خوابَس اوس تعبیٖر نیرَن وول۔ یعنی تَمہِ ساتَن، ییٚمہِ ساتَن یہِ مُلکہِ شامَس اندر اوس، تَمہِ ساتَن آیہِ أمِس سۭتۍ بشارت۔ ییٚتہِ اوس مکس اندر اعلان نبوت کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ میٖڈیاہُک اوس نہٕ دور، پرنٹ میٖڈیا اوس نہٕ، سوشل میٖڈیا اوس نہٕ کینٛہہ۔ یہِ ٲس مکہ کٮ۪نٕے لُکن خبر کہِ اعلان نبوت کوٚر محمد بن عبداللہ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ابو بکر صدیقس چھُنہٕ وُنہِ معلوم، ییٚلہِ کہِ زن امہِ برونٛہہ واریاہ سفر ٲسۍ ابو بکر صدیقن کٔرمٕتۍ نبی رحمت سۭتۍ صلی اللہ علیہ وسلم۔ مگر ییٚمہِ دۄہ یہِ واقعہ گوٚو، تمہِ دۄہ اوس نہٕ نبی رحمت صلی اللہ علیہ وسلمس سۭتۍ صدیق اکبر درٛامُت سفرس۔ امہِ دۄہ اوس نبی پاک صلی اللہ علیہ وسلم مکہ شریفس اندر تشریف تھٲوِتھ، مگر ابو بکر صدیق اوس مال ہٮ۪تھ گوٚمُت، تجارت کِس سلسلس منٛز گوٚمُت مُلکہِ شام۔ تٔمۍ اوس تتہِ خواب وُچھمُت، ییٚتہِ کوٚر نبی صٲبن اعلان نبوت۔ ہُتہِ وُچھ ابو بکر صدیقن خواب۔ ہاے ہاے، یارس کُس یارس سۭتۍ کنیکشن۔ ییٚتہِ کوٚر نبی پاک صلی اللہ علیہ وسلمن اعلان نبوت، نبوتُک اعلان۔ ہُتہِ چھُ ابو بکر صدیق خواب وُچھان کہِ اکھ آفتاب چھُ کھسان، آفتاب چھُ کھسان، یِہوٚے چھُ گژھان نمودار، یِہوٚے چھُ مکچہِ سرزمیٖنہِ منٛز گژھان نمودار۔ یِہوٚے ییٚلہِ کھسان، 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 کھسان گوٚو، یہِ ووت سٮ۪منٛز آسمانس۔ امہِ پتہٕ ووٚتھ تہٕ ابو بکر صدیق سٕنٛزِ کھۄنہِ منٛز کوٚرُن قرار۔ ییٚلہِ أمۍ اَکہِ دۄہ یہِ خواب وُچھ، یہِ گوٚو اَتہِ کِس شام کِس راہبس نِش، شام کِس أکِس عٲلمس نِش، یُس آسمٲنی کِتابن ہُنٛد عالم اوس۔ أمۍ فرمونس، دوٚپنس، اے وقتٕکۍ عالم، مےٚ وُچھ یہِ خواب، بہٕ کھوٗژُس یہِ خواب وُچھِتھ، مےٚ وَن اَمیُک تعبیٖر۔ فرمان، أمۍ کٔر أمِس نظر، دوٚپنس، ژےٚ کیٛاہ چھُے ناو؟ دوٚپنس، مےٚ چھُ ناو ابو بکر۔ ژٕ کتہِ روزان؟ بہٕ چھُس روزان مکس اندر۔ دوٚپنس، اَنہٕ قریب، بلکہِ درٛامُت تہِ ما آسہِ مکچہِ سرزمیٖنہِ اندر شخصا، ییٚمۍ نبوتُک دعویٰ چھُ کوٚرمُت۔ اَنہٕ قریب بنکھ ژٕ تٔمۍ سُنٛد غلام، ژٕ بنکھ تٔمۍ سُنٛد یارِ غار۔ اَنہٕ قریب اَنکھ ژٕ تٕہنٛدِس دیٖنس پٮ۪ٹھ ایمان، تٕہنٛدِس شریعتس پٮ۪ٹھ ایمان۔ ژٕ سپدکھ تٔمِس پٮ۪ٹھ فدا۔ وقت اکھ واتہِ، سُہ نبی ترٛایہِ چانہِ کھۄنہِ منٛز آرام۔ اللہ اکبر۔ فرماوان، امہِ پتہٕ ییٚلہِ یہِ واپس آو امہِ سفرٕ پٮ۪ٹھ، ییٚلہِ یہِ مکچہِ سرزمیٖنہِ منٛز ووت، أمۍ وُچھ اتہِ چھُ لُکن منٛز ہلچل مچومُت۔ لُکھ چھِ کانا پھوٗسی کران، لُکھ چھِ کانٛہہ اکھ أکِس کنس منٛز یہِ کتھ ونان، ہے، أمِس کیٛاہ گوٚو؟ یہِ حظ چھُ أمۍ نبی، أمۍ محمد بن عبداللہ، أمۍ یتیٖمن ہا کوٚر علم، أمۍ ہا کوٚر نبوتُک دعویٰ۔ یِم چھِ اکھ أکِس کتھ ونان۔ یہِ کتھ بوٗز تام ابو بکر صدیقن رضی اللہ تعالیٰ عنہ۔ ییٚلہِ أمۍ بوٗز، یہِ گوٚو ڈایریکٹ، أمۍ نیوٗ تشریف در خدمت محمد رسول اللہ۔ دوٚپنس، اے محمد صلی اللہ علیہ وسلم، مےٚ ووٚن تس، ژٕ کیٛاہ شریعت ہٮ۪تھ آکھ، ژٕ کیٛاہ دیٖن ہٮ۪تھ آکھ؟ نبی پاکن دِژ أمِس دیٖنٕچ دعوت، أمِس دیُتُن دیٖنُک پیغام۔ أمۍ تہِ کریو عرض، میانہِ نبی صلی اللہ علیہ وسلم، نہ حظ یۄس تۄہہِ تعلیٖم دِژوٕ، اتھ کۄس حظ دٔلیٖل؟ أمِس دِیِو حظ دٔلیٖل، ییٚمہِ سۭتۍ مےٚ دِل قرار کرِ ہے، ییٚمہِ سۭتۍ میون دِل کرِ ہے قرار۔ نبی پاکن فرمونس، دوٚپنس، سارنٕے چھُ معجزٕ ہاوٕنۍ، ییٚمِس تہِ بہٕ دیٖنٕچ تعلیٖم، دیٖنٕچ دعوت دِمہٕ، تِم کرن معجزٕ طلب اور تِمن دِمہٕ بہٕ امِچ دٔلیٖل، نبوتٕچ دٔلیٖل۔ مگر اے ابو بکر، ژےٚ چھے نہٕ، چانہِ خٲطرٕ چھَنہٕ دٔلیٖل دِنٕچ ضروٗرت کینٛہہ، چانہِ خٲطرٕ چھُ سۄے دٔلیٖل یُتھ ژےٚ شامس منٛز خواب وُچھُتھ۔ سبحان اللہ، اللہ اکبر۔ نہ ژےٚ کیٛاہ معجزٕ ہاونٕچ ضروٗرت؟ اَسہِ کوٚر مکس اندر اعلان نبوت، مگر ژےٚ وُچھُتھ خواب شامس منٛز۔ بس یہِ ژےٚ شامس منٛز خواب وُچھُتھ، بس یی چھِ نبوتٕچ دٔلیٖل۔ مگر وۄنۍ اوس، یُس یہِ ہجرتٕچ راتھ ٲس، غارِ ثورُک واقعہ چھُ، اَمہِ دۄہ نیرِ اَتھ منٛز تعبیٖر، پرٛیکٹِکل۔ ہُہ اوس تھیوری اوٚتامَتھ۔ اوٚتام اوس یہِ تھیوری یۄس أمۍ وٕچھمٕژ ٲس، مگر وۄنۍ سپُد پرٛیکٹِکل اَتھ مکچِس، اَتھ نہ غارِ ثورس اندر۔ مگر اَتٮ۪ن پَزِ نہٕ اَسہِ سیدنا علی المرتضیٰ مٔشراوُن۔ مےٚ ووٚن نہٕ گۄڈَے، أکِس صحابیَس دِژ نبی صٲبَن اَکھ شان، مگر اَمہِ سۭتۍ چھَنہٕ بیٚیِس صحابی سٕنٛز توہیٖن گژھان۔ نہ، بیٚیِس صحابیَس دِژٕن بیٛاکھ شان۔ اگر اَمہِ خٲطرٕ غارِ ثورس اندر گژھن یار آسُن ابو بکر صدیق، اگر یہِ کوٚر پسند نبی رحمتن، مگر نبی رحمتن کوٚر نہ یہِ تہِ پسند۔ ییٚمہِ ساتن مکچہِ سرزمینہِ منٛز درٛاو رسول خدا، نیٚبرۍ کِنۍ چھِ ہتہٕ بٔدی دُشمن پیاران تلوار ہٮ۪تھ۔ تتٮ۪ن تہِ ژور نبی صٲبن، میٲنِس بستر مبارکس منٛز گژھِ آرام کرُن علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم۔ تۄہہِ چھو تران کتھ فکرِ؟ یہِ چھُ نبی صٲبُن انتخاب، ییٚمِس یہِ یوٚژھُن تٔمِس دیُتُن۔ أسۍ کم گٔے اتھ منٛز کتھ کرن وٲلۍ؟ ابو بکر صدیقس خٲطرٕ یوٚژھُن، یہِ گژھِ آسُن کتہِ؟ غارس منٛز سۭتۍ۔ مگر علی المرتضیٰ ہس خٲطرٕ یوٚژھُکھ یی کہِ یہِ گژھم تتھ بستر نازس منٛز آرام ترٛاوُن، یتھ بستر نازس نیٚبرۍ کِنۍ دُشمن چھُ پیاران۔ أسۍ اژو اندر، أسۍ کرو وار نبی صٲبس پٮ۪ٹھ، نبی صٲب کرُن شہید۔ نیٚبرۍ کِنۍ چھِ ہتہٕ بٔدۍ کٲفِر پیاران۔ اور یہِ چھِ پوٗرٕ پٲٹھۍ یِمن سٮ۪کہٕ خبر، أنٛدرٕ چھُ تشریف تھٲوِتھ محمد رسول اللہ۔ سٮ۪کہٕ خبر چھِ۔ یعنی مُخبری چھِ تَمہِ آیہِ، أنٛدرٕ چھُ بس محمد۔ مگر ییٚلہِ نبی صٲبن تشریف اوٚن نٮ۪بر، سیٚکہِ مۄٹھ چھٔچ نبی صٲبن یِمن کٲفرن ہٕنٛدٮ۪ن کلن پٮ۪ٹھ۔ یتھ قرآنن ووٚن، دوٚپُن، "وما رمیت اذ رمیت ولکن اللہ رمی۔" سیٚکہِ مۄٹھ چھٔچ نبی رحمتو صلی اللہ علیہ وسلم، سورہ یاسین شریف پوٚرُکھ، امہِ پتہٕ دِتُکھ پھۄکھ اتھ، یہِ سیٚکہِ۔